اَمہِ سۭتۍ ٹٮ۪نٹَس منٛز۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ اُمید کہِ سٲری بٲے آسن ٹھیٖک۔ یتھ ویڈیوس منٛز چھِ أسۍ أکِس شاکِنگ ویڈیو کلپہِ متعلق رِیَکشَن دِنہٕ وٲلۍ، یُس بہٕ تۄہہِ سکریٖن پٮ۪ٹھ شو تہِ کرٕ۔ امہِ برونٛہہ چھُ تۄہہِ گۄڈٕنیتھ بٲے سٕنٛدِ طرفہٕ یِہوٚے رِکویسٹ، بٲے سُنٛد ویڈیو ٲسۍزیو کران اینڈس تام واچ، کیازِ کہِ امہِ سۭتۍ چھِ پوٗرٕ انفارمیشن لگان پَے۔ بیٚیہِ کٔرۍزیو بٲے سُنٛد چینل تہِ سبسکرایب۔ چلو تُہۍ وٕچھِو سکریٖن پٮ۪ٹھ گۄڈٕنیتھ یہِ ویڈیو کلپ۔ نَرِ سۭتۍ ٹٮ۪نٹَس منٛز، خۄدایا رحم کر ٹٮ۪نٹَس منٛز۔ دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ سکریٖن پٮ۪ٹھ۔ اتھ منٛز چھِ یِوان نظرِ اکھ لڑکہٕ یُس زن بایک چھِ چلاوان، سڑکہِ پٮ۪ٹھ کران سٹینڈ، یعنی پننہِ بایکہِ پٮ۪ٹھ وۄتھان کھڑا۔ أمِس چھِ باسان زِ أمہِ سۭتۍ گژھن مےٚ لُکھ امپریس، یعنی کورٮ۪ن باسہِ یہِ چھُ کُس تام بلاے۔ تُہۍ ٲسِو ونان آز ایکسیڈنٹ کِتھ پٲٹھۍ چھِ گژھان زیادٕ، مگر مین ریزن چھِ امیُک یِہوٚے کہِ آز چھِ لڑکہٕ کران سٹینڈ وغیرہ، یِمن چھِ باسان اَسہِ گژھن اَمہِ سۭتۍ زیادٕ لُکھ امپریس، مگر معموٗلی ییٚلہِ یِمن برٛکھ وغیرہ چھِ لگان، پتہٕ چھِ یِمن عمرِ پٮ۪وان پچھتاوُن، اَڑٮ۪ن پھٕٹان نٔر، اَڑٮ۪ن زنٛگ، پتہٕ چھِ یِم پچھتاوان اَسہِ کیازِ کوٚر یہِ، مگر وقت چھُ آسان گوٚمُت۔ سانہِ طرفہٕ چھِ کشمیٖر پُلیٖسَس یِہوٚے گُزٲرِش کہِ یِتھٮ۪ن نفرن خلاف گژھِ یُن سٹرکٹ ایکشن نِنہٕ، تاکہِ دُبارہ کرِ نہٕ بیٚیہِ کانٛہہ یِژھ غلطی۔ بیٚیہِ چھُ تۄہہِ بٲے سٕنٛدِ طرفہٕ اکھ لۄکٕٹ میسیج کہِ یِژ پٲٹھۍ تُہۍ ڈرایو ٲسِو کران، ڈرایوِنگ ٲسۍزیو کران سلولی، کیازِ کہِ تُہۍ ٲسِو وٕچھان آز کۭتیاہ ایکسیڈنٹ چھِ گژھان سٲنِس کشمیٖرس منٛز۔ بیٚیہِ کٔرۍزیو بٲے سُنٛد چینل تہِ سبسکرایب۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔